السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج کی طرف سے آج ہمیں کنیہا میں جانا ہے، وہاں پر ہمیں چیلنج رکھنا ہے۔ یہ شیٹ ہے اور یہ ٹول ہے اور یہ دودھ ہے۔ کیمرہ مین آگے آ جائیے۔ ہم نے وہاں پر چیلنج رکھا، ہم نے پوسٹ اپلوڈ کیا تھا فیس بک اور یوٹیوب پر۔ ہم رکھیں گے آج چیلنج جو کہ ملک کا چیلنج ہے، کاؤ ملک۔ کوئی بھی آ سکتا ہے، فری میں اس کو پی سکتے ہیں۔ ٹیبل کو اوپر دھکیل دیں گے اور شیٹ کو، اور وہاں کی طرف وہ چلیں گے۔ یہ کشیر مسافر پر آئے گا ویلاگ، اور کشمیری فوڈ چیلنج پر جو چینل ہماری ہے اس پر آتے ہیں چیلنجنگ ویڈیوز۔ ہاں، ایسے کٔرِتھ۔ یہ ٹیبل جو کہ ہم اس کو اوپر کی طرف ہمیشہ کی طرح ساتھ لے جا سکتے ہیں۔ لے جائیں گے۔ بہت کام آئے گا ہمارے لیے۔ آگے کر سی ڈال بند۔ یہ فیضان صاحب ہے، یہ ہمیشہ کی طرح بائیک میں ہی سوار۔ اور یہ عنایت صاحب، ہم آٹو سے جائیں گے۔ آخر کار ہم کنیہاما پہنچ گئے اور یہاں پر ملک، تو یہاں پر ملک چیلنج ہمیں رکھنا ہے۔ وۄنۍ کر ٹوٗلس تھپھ۔ اور یہ ہے ٹیبل۔ Challenge, challenge. Food challenge چھِ اَسہِ تھاوُن۔ اَسہِ تھاوُن فُڈ چیلنج۔ دۄد تھاوُن، دۄد چیلنج تھاوُن، دۄد چیلنج۔ ییٚتی۔ آ۔ أسۍ چھِ یوٗٹیوٗبر، اَسہِ چھِ چلان فیس بُکَس پٮ۪ٹھ چینل۔ اچھا۔ آ، تہٕ آز چھِ اَسہِ تھوٚومُت دۄد چیلنج۔ کینٛہہ کران پارٹِسِپیٹ، یہِ چھُ فری اَسہِ تھوٚومُت۔ یہِ چھُ آسان فری۔ فری؟ آ، یہِ چھِ أسۍ فری تھاوان، بیٚیہِ چھِ أسۍ پرٛایز تہِ دِوان۔ یُس فٔسٹ وِنر یی نا، تۄہہِ آو میٛٲنۍ کَتھ سمجھ؟ آ۔ أسۍ چھِ میٖڈیا وٲلۍ۔ أسۍ چھِ مٔنٛزۍ مٔنٛزۍ کران یہِ پروگرام۔ ہفتس منٛز دۄیہِ لٹہِ کران، ہفتس منٛز دۄیہِ لٹہِ۔ ژٕ بوزنا بیٚیہِ؟ چیلنج جو ہوگا وہ فری آف کاسٹ۔ أمِس تُہۍ چھِو ٹھیٖک، تُہۍ ما چھِو پونٛسہٕ کھٮ۪وان؟ یہِ گوٚو اَسہِ نفر، تہٕ یِہوٚے گوٚو سُہ، بوٗز حظ؟ یہاں پر ملک رہے گا، پارٹیسپینٹ بہت سارے آئے ہیں، دیکھیں گے کون کون پارٹیسپیٹ کرے گا یہاں پر۔ کشمیری فوڈ چیلنج یہاں پر آئے ہیں کنیہاما۔ ہم نے پوسٹ اپلوڈ کیا تھا، ہم یہاں پر چیلنج رکھیں گے اور ہونے والا ہے چیلنج، 10 منٹ کے بعد رہے گا۔ ہاں، یہ لگائی چاندس سے۔ کیمرہ مین، آپ تھوڑا دکھا سکتے ہو، یہ ہے ملک، کشمیری ملک، ملک چیلنج، کشمیری کاؤ ملک۔ تو یہاں پر بہت سارے آئے پارٹیسپینٹ، ہم دیکھیں گے کون کون پارٹیسپیٹ کریں گے۔ 1 kg جو کہ 20 سیکنڈ میں پینے ہیں، جو پیئیں گے ہم اس کو پرائز دیں گے 500 روپیز۔ ہاں، ہم دیکھنے والے ہیں، امین صاحب ہمارا بندہ آ گیا آج پارٹیسپینٹ، تو دیکھیں گے فرسٹ پارٹیسپینٹ رہے گا ہمارا، کنیہاما کا ہے، تو اسی سے شروعات ہوگی اور دیکھیں گے اور کوئی اس میں پارٹیسپیٹ کرے گا تو ہم یہاں پر سٹارٹ کرنے والے ہیں۔ چار گلاس رہیں گے، چار گلاس، اونلی فور گلاس۔ 20 سیکنڈ ٹائم ہے۔ 27۔ 20 سیکنڈ، 20۔ 20 سیکنڈ۔ جی۔ یہِ زامُت کِنہٕ اوم؟ اوم دۄد۔ گوٚو ژےٚ، یہِ گوٚژھ ژےٚ آز لوڈ گژھُن، ژےٚ کوٚرُتھ آز چوٚو اَسہِ کینٛہہ۔ آز کَتہِ چھُ یہِ لوڈ گژھُن، یہِ گوٚو کیٛاہ کَتہِ؟ کَتہِ بجلی تارِ چھِنہٕ یہِ لوڈ بَران۔ جس کو پارٹیسپیٹ کرنا ہے وہ یہاں کی طرف آ جائیے۔ جو جو بھی، پھر اگر اور کوئی آئیں گے تو ہم ان کو نہیں لیں گے۔ جن کو بھی پارٹیسپیٹ کرنا ہے وہ یہاں کی طرف آ جائے۔ کوئی بھی کر سکتا ہے، آپ بھی کر سکتے ہو۔ یہ نا، یہ لیکیج، لیکیج۔ نہیں ہوا تو 500 روپے بھرنا پڑے گا۔ نہیں، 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 فری ہے، فری نہیں ہے، فری ہے۔ 20 سیکنڈن منٛز ژور گلاس چھِ۔ 500۔ بہٕ سر۔ اگر کوئی چار گلاس پیے گا، کوئی پیے گا چار گلاس 20 سیکنڈ میں، کوئی 19 میں، کوئی 18 میں، جو کم ٹائم میں پیئیں گے اسی کو ہم پرائز دیں گے، باقی تو فری آف کاسٹ رہتا ہی ہے یہ۔ گاو دۄد، گاو دۄد۔ فارم دۄد۔ گاو دۄد، ہا؟ فارم دۄد، فارم دۄد۔ وۄزُل گوٚو برابر 20وٕنی سیکنڈ۔ وۄزُل گوٚو برابر 20وٕنی سیکنڈ۔ اگر بیٚیہِ چھو 25 منٛز، تیٚلہِ چھِ تٔمِسٕے۔ اہن حظ، سۄ چھِ حقیٖقت۔ وۄزُل گوٚو کمپلیٖٹ 20۔ اگر بیٚیہِ چیٚو نا، اگر کٲنٛسہِ چھُ 18نٕے منٛز، کٲنٛسہِ چھُ 15نٕے منٛز۔ تیٚلہِ چھُ پرٛایز تٔمِسٕے۔ تھاو یا کٔہۍ چھِ؟ ژور، ژور گٔے ٲٹھ۔ کٔژ نفر روزن؟ فی الحال وٕچھو، مےٚ باسان نفر 12، 13 یِن تقریٖباً۔ یِن نا، کۭتیاہ یِن؟ اکھ، زٕ، ترٛےٚ، ژور۔ آ۔ ژورے، ژورے گِلاس یی نا؟ ژورے۔ اکھ، زٕ، ترٛےٚ، ژور۔ اکھ، زٕ، ترٛےٚ، ژور گٔے زٕ نفر۔ اکھ، زٕ، ترٛےٚ، ژور گٔے ترٛےٚ۔ اکھ، زٕ، ترٛےٚ، ژور گٔے ژور۔ اکھ، زٕ، ترٛےٚ۔ بَر بیٛاکھ، گٔے پانٛژھ۔ دۄد چھا کٲرِتھ؟ ہے، اَتہِ چھُ اوم تَتہِ گٲو تَتہِ۔ کَتھ کَر؟ آے، حظ۔ بیٚیہِ پیوٚو شادٕ تہِ۔ لیٖٹر تہِ کَتہِ آسہِ؟ نہ، اَتہِ چھِ گٲو تہِ۔ نہ، وٕنہِ کَتہِ، وۄنۍ کَران۔ گِلاس کر ژور برابر۔ آؤ۔ ریڈی چھا؟ آپ میں سے کون کریں گے پارٹیسپیٹ؟ آپ، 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 آپ بھی۔ چلو ٹھیک ہے۔ اکھ، زٕ، چلو۔ ترٛےٚ تہٕ ژور نفر فی الحال۔ کشمیری فوڈ چیلنج کی طرف سے آج ہم کینیما پہنچے، یہاں پر ہمیں چیلنج رکھنا ہے دودھ کا چیلنج۔ کشمیری ملک، فارم ملک ہے یہ، تو یہاں پر پارٹیسپینٹ بہت سارے آئے ہیں۔ ہم دیکھیں کون کون پارٹیسپیٹ کریں گے۔ فرسٹ پارٹیسپینٹ ہمارا رہے گا امین صاحب، جو کہ اس نے ڈائیلاگ بھی بولا ہے کشمیری فوڈ چیلنج پر۔ ژٕ ما چھُکھ پون ژاپان تیز؟ ہاں۔ فرسٹ پارٹیسپینٹ یہاں پر، آپ کا نام تو پتہ ہی ہے، امین صاحب، آپ کریں گے پارٹیسپیٹ۔ انشاءاللہ۔ 20 سیکنڈ میں چار کو پینا ہے، فنش کرنا ہے، تو ہم آپ کو پرائز دیں گے 500 روپیز، اگر آپ فرسٹ ونر آئے گا۔ کوئی اگر 18 میں کرے گا، 19 میں کرے گا، 15 میں کرے گا، ہم اسی کو دیں گے۔ دوسرا پارٹیسپینٹ آپ، یہاں پر دوسرا پارٹیسپینٹ ہے، آپ کا نام؟ عبدالحمید۔ کہاں سے ہو؟ کنیاما سے۔ اپنی مرضی پہ کرنا ہے، چار گلاس دودھ، مرضی پہ۔ Form milk. تو آپ تیار ہو اس کے لیے؟ ہاں، یہ تیار ہے۔ اور کوئی؟ آپ؟ فیروز احمد۔ آپ کا نام؟ فیروز احمد۔ کہاں سے ہو؟ کنیاما سے۔ کنیاما سے۔ آپ کریں گے پارٹیسپیٹ؟ Why not? کریں گے۔ تین بندے ہمیں آ گئے، چار کی تلاش ہے۔ چوتھے کی تلاش ہے آپ۔ آپ کا نام؟ ندیم نام ہے۔ کہاں سے ہو؟ کنیاما سے۔ کنیاما سے۔ آپ کریں گے اس میں پارٹیسپیٹ؟ فری آف کاسٹ کرنا ہے۔ اگر آپ جیتو گے، کتنا لو گے؟ کتنا بھی جی، وہ آپ کو پتہ ہے کتنا؟ 500۔ 500، چلو۔ جی۔ پانچویں کی تلاش ہے۔ آپ کا نام؟ محمد سلیم۔ اپنی مرضی پہ کرنا ہے۔ ہاں۔ کہاں سے ہو؟ اسی کنیاما سے۔ یہی سے۔ اوکے۔ ایک، دو، تین، چار، چار، پانچ۔ پانچ آ گئے۔ آپ چھٹا بندہ ہے یہاں پر۔ آپ کا نام؟ کہاں سے ہو؟ یہاں سے۔ یہی سے۔ یہاں پر ہمیں چیلنج رکھنا ہے، دودھ کا چیلنج۔ فرسٹ ونر اگر آپ آئیں گے 18 سیکنڈ، 15 سیکنڈ میں، جس ٹائم میں آپ کمپلیٹ کرو گے، ہم آپ کو پرائز دیں گے 500، فری آف کاسٹ ہے۔ سیونتھ والا بندہ، ہمیں سیونتھ والے کی تلاش ہے اور ہمیں مکمل آئیں گے آپ۔ بس سیونتھ آ گیا ہمارا۔ آپ کا نام؟ مہران۔ کہاں سے ہو؟ میں یہیں سے، کنیا۔ آپ کریں گے پارٹیسپیٹ اس میں فری آف کاسٹ؟ چلو ٹھیک ہے۔ یہاں پر فرسٹ پارٹیسپینٹ امین صاحب، امین صاحب، آپ کے لیے رہیں گے چار گلاس 20 سیکنڈ میں۔ دیکھنا پڑے گا آج امین صاحب کیا کر پائے گا، ہاں؟ ہاں، پونٛسہٕ ما یی، چھُنا؟ امین صاحب، آپ کے لیے چیلنج، واچ ٹائم یہاں پر ہے، آپ بیٹھیے، ہم سٹارٹ کرنے والے ہیں۔ سٹارٹ کرو حظ۔ ون، ٹو، تھری، بسم اللہ، سٹارٹ۔ گرانے کے بغیر، ہاں؟ 5 سیکنڈ ہوئے آپ کے۔